یچہ از مول موج پانس اکثر بچہ رٹا مے کرجو مو یا تجنا صدر گارز آسا یم تھاون پنن بچن روز در یمن بنے تمن چ یہ سان نانن مائن بڑی بابن یہ کوم آسا شو چ ان شو چ تراو یہ چ کھانا ان چ گائے روز باقی مول موج کچ تم گئے پنن کارن سیا یہ مشہور آز مقصد آز رو مو یہ گارس اندر یم سینئر سٹیزن شاہ نان ٲسِن بٕڈبب ٲسِن دادٕ ٲسِن دادی ٲسِن یِم چھِ شُرٮ۪ن روزگار اگر نہٕ شُرٮ۪ن مکانس چھِ روزگار مکان چھُنہٕ خٲلی روزان کینٛہہ ژورن ہُنٛد خط وۄنۍ اگر یہِ ترٛاوو أنٛدِ دَپان نسا نہ أسۍ چھِ دَپان یہِ چھُ سون مول أسۍ چھِ أمِس خدمت کران اَسہِ چھِنہٕ یہِ نیت کینٛہہ یِم بیٚہن سانٮ۪ن بچن روزگار تیٚلہِ چھِ اَسہِ دوٚیِم نیت یہِ افسوٗسٕچ آسان أمۍ مٲلۍ چھِ آسان یہِ وصیت کٔرمٕژ زِ مےٚ ہسا دِژمو سارنِیَن برات وۄنۍ چھُ مےٚ اتھ اندر یہِ اکھ حصہٕ تھوٚمُت لوٚب کُن تِکیازِ یُس مےٚ خدمت کَریو یہِ دِمو بہٕ تٔمۍ سٕنٛدۍ پتہٕ چھُ یہِ بچہٕ آسان پنُن پان غالب تاکہِ ییٚمِس کرٕ بہٕ خدمت پنٛداہ تَرِ مےٚ ہُکھن حال تہِ پانس نہ چھُس پتہٕ ترٛیِم دٔچھِنۍ کھووُرۍ پتہٕ برونٛہہ پان سورُے ژٔٹِتھ ییٚلہِ پتہٕ لاسٹس چھُ وٕچھان سُہ چھُ یِمو ساسو منٛز چھُ اکھ سُہ بچہٕ آسان ییٚمِس پٔزۍ پٲٹھۍ مٲلِس ماجہِ ہِنٛز دگ چھِ آسان یُس پنُن آرام ترٲوِتھ مٲلِس ماجہِ چھُ واتان مگر اتھ سٲرسٕے ییٚلہِ سبق چھُ وٕچھان أمی مٲلۍ ماجہِ چھِ آسان أمِس دُنیا آباد کرنہٕ خٲطرٕ پنُن دۄہ رات زایہِ کوٚر سورُے کمٲیی پوٗنجی آسان خرٕچ کٔرمٕژ مگر تربیت یہِ اسلامیہ ییٚمہِ وِزِ أمِس کرٕنۍ ٲس سۄ چھکھ نہٕ آسان أمِس کٔرمٕژ کینٛہہ سُے چھِ پتہٕ پگاہ واتان سٹیج اکھ ییٚلہِ یِم بُزرگی چھِ واتان تاکہِ وۄنۍ واتہِ ہا یِہُنٛد بچہِ کرِ ہا یِمن خدمت سُہ چھُ تمہِ وِزِ ونان ہے مےٚ چھِ آمٕتۍ یہِ ہیٚچھناوُن سُہ چھُ آسان تٔمِس پَنٕنِس ٹٮ۪نشَنَس اَندَر پَنٕنٮ۪ن اولادَن ہُنٛد دُنیا کِتھ کٔنۍ کَرٕ بہٕ آباد چھِ عربی کہاوَتٕے کما تُدیٖنُ تدا کما تُدیٖنُ تُدا جیسا بوگے ویسا کاٹو یُتھ وق تیُتھ لوٚن ژٕ دِ آز پَنٕنِس مٲلِس ماجہِ دَکہٕ پگاہ دِنہٕ چٲنۍ اولاد یَتھ غلط فہمی تہٕ وہمو گُمانَس اَندَر روٗزیو نہٕ زانٛہہ زِ سون بَچہٕ چھُ وٕنکٮ۪س دُنیٲوی علوٗمَن اَندَر واریاہ برونٛہہ سُہ چھُ واریاہ ذِمہٕ دار یاد تھٲیزیو ییٚلہِ پگاہ تُہُنٛد بُزرگی ہُنٛد ٹایم یی شیطانَس اِسلایو تٔمِس تہِ تُہٕنٛدِس بارَس اَندَر سُہ آسہِ تٔمِس پَنٕنٮ۪ن اولادَن مُتعلِق واریاہ یَتھ آوُر